إلا الله محمد رسول الله. لا إله إلا الله محمد رسول الله. لا إله إلا الله محمد رسول الله. اللہ تعالیٰ سُنٛد چھُ واریاہ فضل تہٕ احسان، یِم اللہ تعالیٰ ہن اَسہِ وٕنکیٚنَس نمازِ جمعہ ادا کرنہٕ خٲطرٕ یتھ مسجد پاکس منٛز جمع گژھنُک توفیق عنایت فرموو۔ اللہ تعالیٰ تھٲیِن سون سَمُن، نماز پرٕنۍ پننہِ بارگاہ منٛز قبوٗل۔ پٔتمہِ جمعہ تہِ اوس معراجُک واقعہ، یُس تھوڑا سا بیان آو کرنہٕ۔ آز کرو بیٚیہِ سُے مکمل کرنٕچ کوٗشش۔ یہِ واقعہ چھُ واریاہ تفصیٖل طلب۔ اتھ واقعس چھِ تقریباً 45 صحابہٕ صٲب بیان کران۔ قرآن کریٖمن کوٚر یہِ بیان سورہ بنی اسرائیلس منٛز، سورہ نجمٕچ یِم آیات پرنہٕ آیہِ، اتھ منٛز تہِ آو امیُک تذکر۔ تہٕ مختصراً کرو تِم کتھ بیان یِم پٔتمہِ جمعہ بیان ہیٚکۍ نہٕ کٔرِتھ کِہیٖنۍ۔ یہِ معراجُک سفر چھُ انتہٲئی اہمیتُک حامل۔ اور صحابہٕ صٲبن درمیان، اہل علمن درمیان چھُنہٕ اتھ بارس منٛز بالکل کٕہٕنۍ تہِ اختلاف معراج کِس سفر کِس بارس منٛز۔ صرف چھِ اتھ کتھِ منٛز اختلاف کہِ اتھ منٛز سپدیا اللہ تعالیٰ سٕنٛز زیارت کِنہٕ نہ۔ بہرحال، سفر معراج، یتھ منٛز جناب رسول کریم صلی اللہ علیہ وسلمن سُہ عروج میلیو، سُہ تھزر تہٕ بجر میلیو، یُس امہِ برونٛٹھ کٲنٛسہِ تہِ پیغمبرس اوس نہٕ میلیومُت، کٲنٛسہِ ولی خدایس اوس نہٕ میلیومُت، کٲنٛسہِ عام انسانس اوس نہٕ میلیومُت کینٛہہ۔ تہٕ قرآن کریم چھُ توے بڑٕ تعجب کیو الفاظو سۭتۍ چھُ امیُک آغازٕے گژھان۔ یہِ اوس اکھ بالکل تیُتھ سفر اکھ، یُس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز عقلہِ منٛز یی نہٕ کِہیٖنۍ۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز عقل اتھ تسلیٖم کرِ نہٕ فوراً کِہیٖنۍ۔ اور مےٚ کوٚر پٔتمہِ جمعہ تہِ عرض کہِ اہل ایٖمانن خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ مسلہٕ سمجھُن آسان گژھان، تتھ پٮ۪ٹھ ایٖمان انُن آسان گژھان۔ کیازِ اللہ تعالیٰ ہن چھِ ایٖمان کہِ برکت مُسلمانن ہٕنٛدۍ دِل کیٛاہ تھٲومٕتۍ؟ زرخیز تھٲومٕتۍ، وسعت تھٲومٕژ یِمن دِلن منٛز۔ توے ییٚمہِ وقتہٕ یہِ سفرُک یہِ واقعہ بیان کوٚر جناب رسول کریم صلی اللہ علیہ وسلم، تہٕ مُسلمانو کٔر فوراً امِچ تصدیٖق۔ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھِ ساروی برونٛٹھ امِچ تصدیٖق۔ تہٕ یہِ اوسُے تیُتھ اکھ واقعہ اکھ، یُس انسٲنی تاریخ منٛز، پیغمبرن ہٕنٛدِس تاریخ منٛز گۄڈٕنِکۍ پھِرِ پیش اوس آمُت۔ امہِ موٗجوٗب چھُ اللہ تعالیٰ تہِ تِمو الفاظو سۭتۍ یِم واقعٕچ شروٗعات کران کہِ یہِ چھُ حٲرتُک واقعہ، یہِ چھُ تعجبُک واقعہ۔ اللہ تعالیٰ فرماوان، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير۔ یہِ سفر کیازِ آو کرناونہٕ جناب رسول کریم؟ امِچ وجہ پانہٕ بیان کران حضرت اللہ جل شانہ۔ فرماوان، لِنُرِیَهُ مِنْ آیَاتِنَا۔ تاکہِ أسۍ ہاوو جناب رسول کریم صلی اللہ علیہ وسلمن پننہِ قدرتٕکۍ عجائبات۔ یہِ واقعہ چھُ باتفاق محدثین، مفسرین ہجرت برونٛٹھ پیش یِوان۔ نبوت میلنہٕ پتہٕ 5 ؤرۍ یا تَمہِ پتہٕ کینٛہہ عرصہٕ۔ غرض یہِ کہِ اَتھ پٮ۪ٹھ چھُ سارنٕے ہُنٛد اتفاق کہِ ہجرت برونٛٹھ آو یہِ واقعہ۔ اور جناب رسول کریم صلی اللہ علیہ وسلم اوس پننہِ دعوتی کامہِ ہُنٛد آغاز باقٲعدٕ کوٚرمُت، واریاہن قبٲیلن تام ٲس دینی دعوت وٲژمٕژ۔ وۄنۍ یِم کتھ بیان ٲسۍ کرنہِ جناب رسول کریم صلی اللہ علیہ وسلم، یِم عقاید بیان ٲسۍ کرنہِ، یِم غٲبچہِ کتھ لُکن برونٛہہ کنہِ آسکھ بیان کرنہِ، تِہُنٛد مُشٲہدٕ چھِ کرناوان حضرت اللہ جل شانہ کٕمن؟ جناب رسول کریم صلی اللہ علیہ وسلم۔ توے آو بیان کرنہٕ، "لِنُرِیَهُ مِنْ آیَاتِنَا إِنَّهُ هُوَ السَّمِیعُ الْبَصِیرُ۔" اور تِم آیات، تِم عجائبات، تِم چھِ أسۍ وٕچھان، یُس یتھ اسراء ونان چھِ، مسجد حرام پٮ۪ٹھ یُس سفر گژھان چھُ کوٚت تام؟ مسجد اقصیٰ۔ اتھ چھِ ونان اسراء۔ اور امہِ پتہٕ یُس سفر گژھان چھُ ستن آسمانن ہُنٛد، عرش ہیوٚر تہِ گٔے جناب رسول کریم صلی اللہ علیہ وسلم، اتھ سٲرسٕے کیٛاہ چھِ ونان؟ معراج۔ بہرحال مجموعی طور چھِ اتھ سٲرسٕے سفرس ونان سفرِ معراج۔ تِم عجائبات چھِ وٕچھان جناب رسول کریم صلی اللہ علیہ وسلم یتھ سفرس منٛز تہِ، یُس مسجد حرام پٮ۪ٹھ گژھان چھُ کوٚت؟ مسجد اقصیٰ۔ پتہٕ یِم ہیوٚر کُن یُس سفر گژھان چھُ، تتھ منٛز وٕچھِکھ واریاہ عجائبات۔ ییٚلہِ مسجد حرام پٮ۪ٹھ سفر گژھان چھُ، أکِس جایہِ چھُ رُکان جناب رسول کریم صلی اللہ علیہ وسلم۔ سوٲرۍ چھِ یِوان رُکان۔ حضرت جبرائیل امین چھِ فرماوان، ییٚتہِ کٔرِو تُہۍ نمازِ زٕ رکٲژ ادا۔ اَتہِ چھِ خٔزٕر کُلۍ آسان، خٔزٕر باغ آسان۔ جناب رسول کریم صلی اللہ علیہ وسلم چھُ دریافت کران، یہِ کُس جاے چھِ؟ حضرت جبرائیل امین چھِ فرماوان، یہِ حض چھِ سۄ جاے، یوکُن تۄہہِ عنقریب کیٛاہ چھُ کرٕنۍ؟ ہجرت کرٕنۍ۔ یہِ ٲس مدینہ پاکٕچ سرزمین۔ اور تَمہِ پتہٕ چھُ طور سینا، سُہ پہاڑ یتھ پٮ۪ٹھ کلام کوٚر حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن۔ کمن سۭتۍ؟ حضرت اللہ جل شانہ۔ اتھ پٮ۪ٹھ تہِ چھُ رُکان جناب رسول کریم صلی اللہ علیہ وسلم۔ اتہِ تہِ چھِ یِوان نمازِ زٕ رکٲژ ادا۔ بیٚیہِ تہِ چھِ کینٛہن جاین رُکنُک تذکرٕ۔ تہٕ بہرحال واتان چھُ کوٚت؟ بیت المقدس، مسجد اقصیٰ۔ مسجد اقصیٰ ٲسۍ یتھ اَمہِ موٗجوٗب تہِ ونان، یہِ ٲس اتہِ پٮ۪ٹھ واریاہ دوٗر۔ اقصیٰ گوٚو ٲخری انتہاس۔ اور یہِ تہِ ونو کہِ اَمہِ برونٛٹھ کُن ٲس نہٕ تتھ دورس منٛز کانٛہہ مسجدٕے۔ تہٕ مسجد اقصیٰ چھُ تشریف نِوان جناب رسول کریم صلی اللہ علیہ وسلم۔ اتہِ چھُ نماز پران اور امہِ ساتہٕ چھِ تِم امامت تہِ کران مسجد اقصیٰ ہس منٛز۔ امامتُک یہِ واقعہ، اتھ بارس منٛز چھِ کینٛہہ محدثین لیکھان کہِ یہِ واقعہ امامتُک آو پیش ہورٕ ستن آسمانن عرشُک سفر واپسی پٮ۪ٹھ ہسا کٔرٕکھ امامت جناب رسول کریم۔ کینٛہہ چھُ لیوٚکھمُت سٹارٹسٕے گژھوٕنی وِزِ کٔرٕکھ امامت انبیاء ہٕنٛز، یتھ منٛز تمام انبیاء موجود ٲسۍ۔ آدم علیٰ نبینا علیہ الصلوۃ والسلامن پٮ۪ٹھ جناب رسول کریم صلی اللہ علیہ وسلم تہٕ ییٖتیٛاہ تہِ پیغمبر ٲسۍ، تِمن چھِ نماز پرناوان کم؟ جناب رسول کریم صلی اللہ علیہ وسلم۔ امامتُک شرف۔ وۄنۍ اتہِ میلیو خطاب جناب رسول کریم صلی اللہ علیہ وسلمن۔ کیٛاہ خطاب؟ امام الانبیاء، امام الملائکہ، فرشتہٕ تہِ ٲسۍ اتھ منٛز موجود۔ اور اتہِ پٮ۪ٹھ یُس سفر پتہٕ شروع گژھان چھُ، اَتہِ چھُ یہِ تہِ اِشارٕ میلان احادیث پاک ییٚلہِ أسۍ وٕچھان چھِ، احادیث مبارکن منٛز اَمہِ چیٖزُک تذکرٕ تہِ وٕچھان کہِ اَتہِ چھِ انبیاء علیہم الصلوۃ والسلامن سۭتۍ اکھ سُہ مجلس اکھ گژھان، یَتھ أسۍ وَنو کُس مہمان، ییٚلہِ کانٛہہ خاص مہمان چھُ یِنہٕ وول آسان، پتہٕ چھِ باقٲعدٕ کیٛاہ لگان؟ استقبالیہ اکھ جلسہٕ اکھ۔ تَتھ منٛز چھِ باقٲعدٕ انبیاء علیہم الصلوۃ والسلام پن پنُن تعارف کران، یُس واریاہ طویل چھُ، یَتھ پٮ۪ٹھ کتھ ہیٚکہِ نہٕ گٔژھِتھ۔ اَتہِ چھُ تعارف گژھان، آدم علیٰ نبینا علیہ الصلوۃ والسلام چھُ پنُن تعارف کرناوان، حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ پنُن تعارف کرناوان، حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلام چھُ مختلف الفاظن منٛز پنُن تعارف کرناوان، اور پتہٕ ٲخرس منٛز کرنو جناب محمد رسول اللہ صلی اللہ علیہ وسلم تہِ تعارف۔ اوٚتُے ٲس سوٲرۍ، تَتھ سوارِ کیٛاہ چھِ وَنان؟ براق۔ برق رفتٲری سۭتۍ پَکَن واجیٚنۍ سوٲرۍ۔ برق چھِ وَنان کَتھ؟ وُزمَلہِ۔ یعنی یِتھ کٔنۍ وُزمَل تیز آسان چھِ، أسۍ ییٚلہِ تہِ تیزی منٛز کُنہِ چیٖزٕچ مِثال دِوان چھِ، تیٚلہِ کیٛاہ چھِ أسۍ کَران لفظ استعمال؟ وُزمَل۔ براق، یتھ پٮ۪ٹھ سوار ٲسۍ جناب رسول کریم صلی اللہ علیہ وسلم کوٚت تام؟ مسجد اقصیٰ۔ اتہِ پٮ۪ٹھ یُس سوٲرۍ برونٛٹھ کُن استعمال گژھان چھُ، اتھ چھُ آمُت احادیث مبارکن منٛز امیُک ناو رفرف۔ یہِ کیٛاہ چھُ؟ یہِ آسہِ بالکل یِتھ کٔنۍ اکھ زیٖن اکھ آسان چھِ، ہیر اکھ آسان چھِ، یا جدیٖد دورس منٛز سمجھو أسۍ لفٹ یِتھ کٔنۍ آسان چھِ، پانے کھسان چھُ۔ بہرحال اللہ تعالیٰ ہس نِش اوس نہٕ یہِ کھالُن، یہِ سوٲرۍ ہیوٚر کُن پکناوُن، یہِ کانٛہہ مُشکِل عمل ٲس نہٕ۔ اتہِ پٮ۪ٹھ چھُ یہِ استعمال گژھان اور باقٲعدٕ چھُ پتہٕ پرٛٮ۪تھ کُنہِ آسمانس پٮ۪ٹھ اوس انتظام۔ حضرت جبرائیل امین ٲسۍ سۭتۍ جناب رسول کریم۔ صلی اللہ علیہ وسلم۔ مسجد اقصیٰ منٛز تہِ چھُ جبرائیل امیٖنی ونان جناب رسول کریم صلی اللہ علیہ وسلمن کہِ وٕنکیٚنس حض چھِ تمام انبیاء ییٚتہِ، مگر امامت چھُ کرٕنۍ تۄہہِ۔ امامت کٕمو کٔر؟ جناب رسول کریم صلی اللہ علیہ وسلم۔ امہِ پتہٕ یُس آسمانن پٮ۪ٹھ تعارُفُک اکھ سلسلہٕ اکھ چلیو، یتھ منٛز احادیث مبارکن منٛز نبیَن ہٕنٛز یُس یہِ ترتیٖب بیان کٔرِتھ چھِ، آسمانن پٮ۪ٹھ کتھ آسمانس پٮ۪ٹھ کس نبی سۭتۍ گوٚو ملاقات، تتھ منٛز چھِ تتھ ترتیٖب منٛز تھوڑا تعارُض تہِ یِوان نظرِ۔ کُنہِ منٛز چھُ کُنہِ انداز ترتیٖب بیان کٔرِتھ، کُنہِ جایہِ چھُ کُنہِ بیٚکہِ انداز ترتیٖب بیان کٔرِتھ۔ بہرحال، یہِ ترتیٖب یاد کرنہٕ خٲطرٕ چھِ، یاد تھاونہٕ خٲطرٕ چھِ آسان اکھ طریٖقہٕ اکھ، لفظ أعياهما گژھان کران عربی پٲٹھۍ استعمال، یعنی یہِ ترتیٖب، اتھ منٛز یُس حروٗفن ہٕنٛز ترتیٖب چھِ، یِہوٚے چھِ انبیاہن سۭتۍ ملاقات کرنٕچ تہِ ترتیٖب۔ أعياہس منٛز آو گۄڈٕنیتھٕے الف، ہمزہ۔ امہِ نِش کیٛاہ چھُ مُراد؟ گۄڈٕنِکِس آسمانس پٮ۪ٹھ گوٚو ملاقات آدم علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ اتہِ چھُ باقٲعدٕ دروازٕ کھولان اور جبرائیل امین چھُ سۭتۍ آسان، تعارُف چھُ کرناوان کٕمن سۭتۍ؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ اور پتہٕ چھُ دوٚیمِس آسمانس پٮ۪ٹھ حضرت عیسیٰ علیٰ نبینا علیہ الصلوۃ والسلامن سۭتۍ ملاقات گژھان۔ اتہِ تہِ چھُ پوٗرٕ پٲٹھۍ تعارُف گژھان۔ اور تمہِ پتہٕ چھُ ترٛیٚیمِس آسمانس پٮ۪ٹھ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلامن سۭتۍ ملاقات گژھان۔ کیازِ؟ الف آو گۄڈٕنیتھ، پتہٕ آو عین، پتہٕ آو یا۔ یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ پتہٕ چھِ أعيا، اتھ منٛز چھِ بیٚیہِ الف گوٚمُت استعمال۔ اتہِ امہِ نِش چھُ مُراد حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام۔ ژوٗرمِس آسمانس پٮ۪ٹھ کٕمن سۭتۍ چھُ ملاقات گژھان؟ حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام سۭتۍ۔ اتہِ چھُ باقٲعدٕ تعارُف گژھان دۄشوَیو طرف۔ اور پتہٕ آو هما لفظ، هما روٗد۔ ہا نِش چھُ مُراد حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام۔ پوٗنٛژمِس آسمانس پٮ۪ٹھ کٕمن سۭتۍ چھُ ملاقات گژھان؟ حضرت ہارون علیٰ نبینا علیہ الصلوۃ والسلام۔ اور شیمِس آسمانس پٮ۪ٹھ چھِ گژھان ملاقات حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ ہما، ہاں؟ میم۔ لاسٹس منٛز چھِ بیٚیہِ الف یِوان، مُراد چھِ اَمہِ نِش حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یِمن سۭتۍ کتہِ چھِ ملاقات گژھان؟ بالکل سٔتمِس آسمانس پٮ۪ٹھ۔ یہِ ملاقات ییٚمہِ وقتہٕ گژھان چھِ یِمن انبیاء علیہم الصلوۃ والسلامن سۭتۍ، یِہوٚے چھُ قرآنِ کریٖم بیان کران۔ سورہ نجمس منٛز تہِ آو اَمیُک تذکر۔ اَمہِ پتہٕ چھُ اکھ کُل اکھ یِوان، یتھ وننہٕ آو سدرۃ المنتہیٰ۔ سٔتمِس آسمانس تام باقٲعدٕ سدرۃ المنتہیٰ۔ کیٛاہ منظر اوس اَمہِ وقتہٕ؟ سدرہ چھِ ونان اکھ بیر چھِ اکھ مٮ۪وٕ آسان نٮ۪برٕ، ییٚتہِ تہِ آسہِ آسان کُنہِ کُنہِ جایہِ کُن۔ اَمِکۍ پنہٕ ؤتھٕر چھِ أسۍ ترٛاوان اور آمُت تہِ چھُ، حُکُم چھُ آمُت احادیث مُبارکن منٛز، ییٚمہِ وقتہٕ تُہۍ میتس ٲسِو غسل دِوان، اَمِکۍ پنہٕ ؤتھٕر ٲسۍزیو کتھ منٛز ترٛاوان؟ اتھ آبس۔ اتھ چھِ انسانس سۭتۍ، انسٲنی طبیعتس سۭتۍ واریاہ تعلق اکھ اتھ کُلِس۔ سدرہ چھِ ونان أتھۍ کُلِس، یُس بیرٕ کُل اوس۔ اتھ کیٛاہ چھِ ونان؟ منتہیٰ، یعنی یہِ چھُ بالکل انتہا۔ کَمہِ خٲطرٕ چھُ یہِ انتہا؟ فرشتہٕ تہِ چھِنہٕ اَمہِ برونٛٹھ ہٮ۪کان گٔژھِتھ۔ اور یُس تہِ حُکُم اللہ تعالیٰ سُنٛد پٮ۪ٹھ وسان چھُ، سُہ چھُ رُکان کتھ جایہِ؟ اتھ کُلِس نِش۔ ڈائریکٹ چھُنہٕ بۄن وسان۔ اتٮ۪تھ رُکنہٕ پتہٕ چھُ پتہٕ وسان بۄن، یِم تہِ انسانن خٲطرٕ اللہ تعالیٰ سٕنٛدۍ احکامات یِوان ٲسۍ۔ اور یِتھے کٔنۍ یِم اعمال کھسان چھِ، یِم اعمال تہِ یِم یورٕ کھسان چھِ، یِم کتٮ۪تھ چھِ رُکان؟ اتھ کُلِس نِش۔ اللہ تعالیٰ چھِ قرآنِ کریٖمس منٛز سورہ نجمٕچ یِم آیات تلاوت آیہِ کرنہٕ، اتھ جایہِ آو باقٲعدٕ اَمہِ کُلیُک تذکرٕ۔ اللہ تعالیٰ فرماوان، "والنجم إذا هوى ما ضل صاحبكم وما غوى وما ينطق عن الهوى إن هو إلا وحي يوحى علمه شديد القوى ذو مرة فاستوى وهو بالأفق الأعلى ثم دنا فتدلى فكان قاب قوسين أو أدنى فأوحى إلى عبده ما أوحى ما كذب الفؤاد ما رأى أفتمارونه على ما يرى ولقد رآه نزلة أخرى عند سدرة المنتهى۔ سدرة المنتہیٰ۔ اللہ تعالیٰ چھِ اَمہِ کُلِچ کیفیت ییٚمہِ وقتہٕ جناب رسول کریم صلی اللہ علیہ وسلم اتھ تشریف انان چھِ۔ یہِ کُل کتٮ۪تھ چھُ؟ کِہِنۍ احادیث مُبارکن منٛز چھُ آمُت، یہِ چھُ شیٚیِمِس آسمانس پٮ۪ٹھ۔ اور کِہِنۍ منٛز چھُ آمُت، یہِ چھُ سٔتمِس آسمانس پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھُ دُشوَین منٛز، یِمن دُشوَین رایَن منٛز، دُشوَین کتھن منٛز تطبیق دِنٕچ کیٛاہ شکل چھِ؟ سُہ چھُ یہِ کہِ یہِ کُل چھُ یوٗتاہ زیوٗٹھ کہِ اَمیُک موٗل چھُ شیٚیِمِس آسمانس پٮ۪ٹھ اور اَمیُک شاخ کتہِ چھُ؟ سٔتمِس آسمانس۔ اللہ تعالیٰ چھِ اَمہِ کُلِچ کیفیت ییٚمہِ وقتہٕ تشریف چھِ نِوان جناب رسول کریم، یہِ کُل کِتھ کٔنۍ اوس اَمہِ وقتہٕ، کۭژاہ خوٗبصوٗرت اوس یہِ کُل، یہِ کوٗتاہ مُزین اوس، یہِ کوٗتاہ سجان اوس یہِ کُل۔ اور اتھ ٲسۍ سۄنہٕ سۄنہِ پونپرِ بالکل گتھ کران۔ یہِ چھُ آمُت بیان کرنہٕ، یِم آسہٕ نہٕ پونپرِ کینٛہہ، یِم کیٛاہ ٲسۍ؟ ملائکہ، فرشتہٕ ٲسۍ، یِم تَمہِ وقتہٕ خدایہِ سٕنٛدِ حُکمہٕ سۭتۍ استقبال خٲطرٕ چھِ پٮ۪وان کٕمن؟ جناب رسول کریم۔ اور قرآن کریم چھُ بیان کران، "إذ يغشى السدرة ما يغشى"۔ اتھ سدرۃ المنتہیٰ، اتھ کُلِس ٲسۍ ولنہٕ آمٕتۍ۔ یہِ اوس بالکل اتھ گیراو کوٚرمُت تِم چیٖزن، یِم اتھ گیراو اوس کوٚرمُت۔ تہِ آو نہٕ بیان کرنہٕ کہِ کٔمۍ اوس گیراو، کیٛاہ کُس مخلوق ٲس اتھ پٮ۪ٹھ۔ مگر یہِ ٲس تیوٗتاہ خوٗبصوٗرت یہِ کُل، اتھ پٮ۪ٹھ ٲسۍ ییٖتیٛاہ اللہ تعالیٰ سٕنٛدۍ انوار و برکات ییٚمہِ وقتہٕ نٲزِل گژھان۔ اللہ تعالیٰ فرمان، ما زاغ البصر وما طغى۔ امہِ وقتہٕ ٲسۍ جناب رسول کریم صلی اللہ علیہ وسلم چشمِ مبارک بالکل کوکُن؟ اتھ کُلِس۔ نظر ہٹے نہٕ بالکل اورٕ یورٕ۔ وما طغى، بیٚیہِ گٔے نہٕ حد نِش تہِ برونٛٹھ کُن کینٛہہ، یعنی یوٗتاہ اللہ تعالیٰ ہن وٕچھنُک حُکُم اوس دیُتمُت، یِم یِم چیٖز وٕچھنٕکۍ حُکُم ٲسۍ تِم، تِم چھِ وٕچھان جناب رسول کریم۔ اور یِمن ہُنٛد حُکُم اوس نہٕ آمُت مِلیومُت کِہیٖنۍ، تِمن وٕچھنٕچ کوٗشِش کٔر نہٕ جناب رسول کریم صلی اللہ علیہ وسلم۔ تہٕ بالکل روٗد اَتھ کُلِس کُن چہرۂ انور متوجہ، چشمِ مبارک روز بالکل اَتھ کُلِس کُن وٕچھان۔ اللہ تعالیٰ فرمان، ما زاغ البصر وما طغى۔ بالکل تہِ ہٹیٛاے نہٕ چشمِ مبارک جناب رسول کریم صلی اللہ علیہ وسلم۔ اَتھ یہِ کُل اوس تَمہِ وقتہٕ اکھ عجیٖب منظر اکھ اوس۔ اللہ تعالیٰ سٕنٛز رحم تہٕ اللہ تعالیٰ سٕنٛز برکت اور مکمل توجہ ٲس اللہ تعالیٰ سٕنٛز اَتھ کُلِس۔ یعنی خداے سٕنٛز رحمت آس، تِہنٛز بٲرِش ٲس اَتھ کُلِس پٮ۪ٹھ چلان۔ اَمہِ پتہٕ چھُ، اَمہِ برونٛٹھ تہِ چھُ پتہٕ کھسان جناب رسول کریم۔ چونکہ اتتھ چھُ اللہ تعالیٰ بیان کران، سدرۃ المنتہیٰ عندہا جنت المأویٰ۔ أتھۍ جایہِ کیٛاہ چھُ؟ جنت المأویٰ۔ جنت کتھ جایہِ چھُ؟ أتھۍ جایہِ۔ وۄنۍ ییٚلہِ أسۍ وٕچھو آز، واریاہ حضرات یِم نا بدل ذہنٕکۍ آسان چھِ، پانس روشن خیال ونان چھِ، تِم چھِ ونان، ہے، جنتُک وجوٗد چھُنہٕ، جنت ہسا چھِ اکھ بطور اکھ مثال آمٕژ پیش کرنہٕ۔ مگر اللہ تعالیٰ چھُ ییٚتہِ بالکل مقام متعین کران۔ جنت ہسا چھِ وٕنکیٚنس تہِ موجود۔ اور جنت چھِ وٕچھان جناب رسول کریم۔ جنت تہِ چھِ ہاونہٕ یِوان کٕمن؟ جناب رسول کریم۔ جہنم تہِ آو ہاونہٕ جناب رسول کریم صلی اللہ علیہ وسلم۔ تتھ منٛز تہِ وٕچھُکھ جہنمین ہُنٛد حال اور جنتس منٛز وٕچھُکھ جنتین ہُنٛد حال۔ جنتُک ییٚلہِ وٕچھان چھِ، اَتہِ چھِ بالکل اَمہِ سدرۃ المنتہیٰ برونٛٹھ، ییٚتٮ۪تھ پتہٕ اکھ سُہ جاے تہِ واتان چھِ، یوٚت تام جبرائیل امین سۭتۍ گژھان چھِ، مگر پتہٕ چھِ وَنان، وۄنۍ حظ ہٮ۪کہٕ نہٕ بہٕ اَمہِ برونٛٹھ گٔژھِتھ۔ اگر حظ بہٕ اَمہِ برونٛٹھ گژھٕ، میٛٲنۍ پَرٕ دَزَن خداے سٕنٛدِ جلال سۭتۍ۔ اَمہِ برونٛٹھ چھُ اللہ تعالیٰ سٕنٛز جلالٕچ یہِ کیفیت، یہِ صوٗرت کہِ میٛٲنۍ پَرٕ دَزَن، بہٕ ہٮ۪کہٕ نہٕ برونٛٹھ کُن گٔژھِتھ۔ گویا وۄنۍ چھُ بالکل عاشق تہٕ معشوق سُنٛد سُہ جاے، یَتھ جایہِ یِمَے ہٮ۪کَن پانہٕ ؤنۍ سَمکھِتھ، باقٕے بہٕ ہٮ۪کہٕ نہٕ برونٛٹھ کُن گٔژھِتھ۔ اَمہِ کُلہِ برونٛٹھ ییٚلہِ جنت تہٕ جہنم چھِ یِوان ہاونہٕ جناب رسول کریم، بہٕ اوسُس عرض کران، جنتس منٛز تہِ وٕچھ واریاہ چیٖز، یُس برونٛٹھٕے اوس آمُت وننہٕ کہِ لِنُرِیَہ مِنْ آیَاتِنَا، أسۍ ہاوو پننہِ قدرتچہِ نِشٲنی کٕمن؟ جناب رسول کریم۔ اور جنتٕکۍ حالات ٲسۍ زٔمیٖنس پٮ۪ٹھ بیان کرٕنۍ جناب رسول کریم صلی اللہ علیہ وسلم۔ حضوٗرن آو مُشٲہدٕ کرنہٕ کہِ یہِ تُہنٛز اُمت ییٚلہِ یِم عملہٕ کرن، نیک عملہٕ کرن، اہلِ ایمان آسن، نیک عملہٕ کرن، تِہُنٛد ٹھِکانہٕ کیٛاہ چھُ؟ جنت۔ اور ییٚمہِ وقتہٕ کانٛہہ ایمان آنہِ نہٕ کِہیٖنۍ یا نافرمٲنی کرِ، گُناہ کرِ، خدایس سۭتۍ بغاوت کرِ، تٔمۍ سُنٛد ٹھِکانہٕ کیٛاہ چھُ؟ جہنم۔ اور کَمہِ گُناہُک کیٛاہ سزا میلہِ، کتھ نیک عملہِ پٮ۪ٹھ کُس اجر میلہِ۔ توے وٕچھُکھ جنتس منٛز اکھ قوم اکھ، اکھ جماعت اکھ وٕچھُکھ، یِم فصل لونان ٲسۍ، فصل اوس گژھان تیار، پتہٕ ٲسۍ فصل لونان، لوننٕچی تٲر ٲس آسان، بیٚیہِ اوس آسان فصل تیار۔ حضرت جبرائیل امین چھِ ونان، یہِ حظ چھِ تُہنٛدۍ تِم اُمتی، یِم کیٛاہ ٲسۍ کران؟ یِم واریاہ نیک عملہٕ ٲسۍ۔ یہِ چھُ میلان یِمن پننٮ۪ن نیک عملن ہُنٛد جزا، تمیُک بدلہٕ میلان۔ ییٖژاہ نیکی چھِ یِمن کَرِمٕژ کہِ یِہٕنٛز نیکی چھِنہٕ ختم گژھان۔ اور یِتھَے کٔنۍ چھِ اَتہِ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ سٕنٛز۔ پکنٕچ آواز تہِ چھِ محسوٗس کران جناب رسول کریم۔ پکنٕچ آواز کٔرٕکھ محسوٗس، اتہِ اوس نہٕ کانٛہہ پکُن وول کِہیٖنۍ۔ جبرائیل امین چھِکھ ونان، یہِ حض چھُ تُہُنٛد غلام حضرت بلال حبشی رضی اللہ۔ یِم چھِ زٔمیٖنَس پٮ۪ٹھ پکان، فرشَس پٮ۪ٹھ، آواز کتہِ چھِ یِوان؟ عرشَس۔ یہِ اوس مقام حضرت بلال حبشی رضی اللہ تعالیٰ عنہ۔ یِتھے کٔنۍ چھِ جہنم، جہنمس منٛز تہِ چھِ وٕچھان واریاہ منظر جناب رسول کریم صلی اللہ علیہ وسلم۔ اتہِ وٕچھکھ واریاہ جمٲژ مختلف عذابن منٛز، یُس سورُے وٕنکیٚنس ہٮ۪کو نہٕ بیان کٔرِتھ۔ اکھ جماعت وٕچھکھ، بالکل ٲسۍ تِم، تِہنٛدۍ یِم وُٹھ ٲسۍ، یِم ٲسۍ یِوان کینچو سۭتۍ ژَٹنہٕ۔ یِہنٛدۍ وُٹھ ٲسۍ واریاہ بٔڑۍ، فرشتہٕ ٲسۍ یِوان، تِمن آسان کینچی اتھس منٛز تہٕ بالکل ٲسۍ ژٹان یِہنٛدۍ۔ جناب رسول کریم صلی اللہ علیہ وسلم دریافت کران، یِم کم لوٗکھ چھِ؟ فرمووُکھ، یِم حض چھِ تِم لوٗکھ یِم زٔمیٖنس پٮ۪ٹھ فتنہٕ تہٕ فساد ٲسۍ تُلان، لڑٲے جھگڑٕ، أکۍ سٕنٛز کتھ ونان بیٚکِس، بیٚکہِ سٕنٛز ونان بیٚکِس، یِتھ کٔنۍ ٲسۍ تِم فتنہٕ تُلان۔ یتھ فتنس آو وننہٕ، الفتنة اشد من القتل۔ یہِ کیٛاہ چھُ؟ قتل کرنہٕ کھۄتہٕ تہِ چھُ یہِ سخت۔ یُس أسۍ آز وٕچھان چھِ، وٕنکیٚنَس چھُ زٔمیٖنَس پٮ۪ٹھ یِہوٚے چلان۔ اللہ تعالیٰ کٔرِن رحم و کرم۔ اکھ أکِس پتہٕ أکۍ سٕنٛز کتھ ونان بیٚکِس، بیٚکہِ سٕنٛز ونان بیٚکِس۔ اور یِتھے کٔنۍ وٕچھ جناب رسول کریم صلی اللہ علیہ وسلم اکھ قوم اکھ سُہ، یِم بالکل یہِ حض یہِ پستہٕ قد ٲسۍ۔ یِمن اوس بالکل پہاڑ یِوان پٮ۪ٹھ، یہِ اوس بیٚہوان اور یہِ اوس کُچلان یِمن۔ پتہٕ ٲسۍ یِم بیٚیہِ یِہُنٛد قد بیٚیہِ گژھان تِتھے کٔنۍ یِتھ کٔنۍ اوس آسان۔ بیٚیہِ اوس پہاڑ یِمن پٮ۪ٹھ یِوان ترٛاونہٕ، بیٚیہِ ٲسۍ یِم یِوان کُچلنہٕ۔ دریافت چھِ کران، یہِ کُس جماعت چھِ؟ فرمووُکھ، یِم حض چھِ متکبر لُکھ، یِم نہ تکبر کران ٲسۍ، یِمن غروٗر اوس۔ یِتھے کٔنۍ آیہِ اکھ جماعت اکھ سُہ ہاونہٕ، یِمن فرشتہٕ کنہِ ٲسۍ دِوان کمن دٔرِتھ، کلہٕ۔ کلہٕ ٲسۍ پھٕٹان اور پتہٕ ٲسۍ بیٚیہِ ٹھیٖک گژھان۔ یہِ عذاب اوس مسلسل چلان۔ فرمووُکھ، یِم حض چھِ تُہنٛدِ تِم اُمتٕکۍ لوٗکھ، یِم عمداً تہٕ قصداً کیٛاہ ٲسۍ کران؟ نماز ژھٕنان۔ بہرحال، واریاہ چیٖز آیہِ اَتہِ ہاونہٕ۔ خواتیٖنن ہٕنٛز تہِ وٕچھِکھ، یِم پننٮ۪ن خاندارن ہٕنٛز نافرمٲنی کران چھِ، تِہُنٛد انجام تہِ وٕچھُکھ۔ اور یِتھے کٔنۍ یِم تہِ واریاہ بُرایہِ زٔمیٖنَس پٮ۪ٹھ گژھان چھِ، یِہٕنٛز مذمت آیہِ احادیث مبارکن منٛز۔ بڑٕ وعید آیہِ بوزناونہٕ تَتھ پٮ۪ٹھ۔ تِمن سارنٕے پٮ۪ٹھ کیٛاہ سزا چھِ میلن وول، تَمیُک سُہ سورُے مُشٲہِدٕ آو کرناونہٕ کٕمن؟ جناب رسول کریم۔ اَمہِ پتہٕ چھُ بہرحال مےٚ کوٚر عرض، پتہٕ چھُ اکھ مقام بٕتھِ سُہ تہِ واتان، ییٚتہِ تنہا چھِ نِوان تشریف جناب رسول کریم۔ کوٚت تُہۍ نیوٗکھ؟ سُہ اوس بالکل لا مقام وَنو تَتھ۔ یعنی ییٚتہِ کانٛہہ روزان اوس کِہیٖنۍ، کانٛہہ جاے ہٮ۪کو نہٕ ؤنِتھ کِہیٖنۍ، بالکل برونٛٹھ پکان۔ یعنی یوٗتاہ اللہ تعالیٰ ہَس مرضی، یوٗت قرب میلیو۔ اَتھ منٛز چھِ بہرحال مےٚ کوٚر عرض کہِ اَتھ منٛز چھُ اختلاف کہِ جناب رسول کریم صلی اللہ علیہ وسلمو کٔرا زیارت حضرت اللہ جل شانہ سُنٛد کِنہٕ نہ۔ بہرحال یِم زیارتٕکۍ قٲیِل چھِ اور چھِ تہِ بہرحال واریاہو احادیث مبارکو سۭتۍ، قرآن کریم کہِ اشارو سۭتۍ تہِ چھِ میلان یہِ کتھ ثٲبت گژھان کہِ جناب رسول کریم صلی اللہ علیہ وسلم سپدے زیارت حضرت اللہ جل شانہ۔ اور واریاہ نزدیٖکی منٛز یُس قرآن کریم بیان کران چھُ، فکان قاب قوسین او ادنیٰ، بالکل دۄن کمانن ہٕنٛز فرق چھِ روزان، اتھ منٛز چھِ ملاقات گژھان۔ اور پتہٕ چھِ تتہِ ییٚلہِ تہِ انسان کُنہِ اہم جایہِ واتان چھُ، تتہِ چھُ باقٲعدٕ انسان پننہِ کلامُک آغاز پرٛٮ۪تھ کٲنٛسہِ نفرٕ سٕنٛز شان وٕچھِتھ، مہمان کوٗتاہ بوٚڑ چھُ، میزبان کیُتھ چھُ، تَمہِ انداز چھُ انسان کلامُک آغاز تہِ کران۔ تہٕ جناب رسول کریم صلی اللہ علیہ وسلم ییٚلہِ ملاقات کوٚر حضرت اللہ جل شانہ، اتہِ یِم الفاظ بیان کران چھِ جناب رسول کریم صلی اللہ علیہ وسلم، تِم چھِ واریاہ جامع۔ اور پتہٕ آیہِ تِمے الفاظ تحفہٕ دِنہٕ کٕمن؟ جناب رسول کریم صلی اللہ علیہ وسلم۔ کہِ تُہنٛز اُمت آسہِ پانٛژھ وقت نماز پران، پانٛژن وقتن نمازن منٛز آسن یِم کلمات دۄہراوان۔ تِم آسن دۄہے کران کلام کٔمِس سۭتۍ؟ حضرت اللہ جل شانہ۔ تہٕ نماز چھُنہٕ کانٛہہ معموٗلی عمل، یہِ چھُنہٕ کانٛہہ معموٗلی عبادت کینٛہہ۔ اَتھ منٛز چھُ اکھ اِنسان خۄدایَس سۭتۍ بالکل کَتھ کران، خۄدایَس واریاہ نزدیٖک گژھان۔ تہٕ جناب رسول کریم صلی اللہ علیہ وسلمو یِمو کتھو سۭتۍ، یِمو کلماتو سۭتۍ پننہِ مبارک کلامُک آغاز کوٚر۔ مےٚ کوٚر أتھۍ عرض، یہِ چھُ اکھ تفصیٖلی واقعہ اکھ۔ ییٚلہِ اَتھ پٮ۪ٹھ تفصیٖل سۭتۍ کَتھ کَرو، تیٚلہِ لَگہِ واریاہ ٹایم۔ تہٕ جناب رسول کریم صلی اللہ علیہ وسلم یِم کلمات استعمال کران چھِ، تِم کیٛاہ چھِ؟ تِم چھِ أسۍ پران نمازِ منٛز۔ التحیات للہ والصلوات والطیبات۔ التحیات نِش چھِ مراد تِم تمام عبادتہٕ، تِم تمام تعریف، تِم تمام حمد و ثنائے کلمات یِم انسان زبٲنۍ سۭتۍ ادا کران چھِ، اللہ تعالیٰ سٕنٛز تعریف۔ یہِ تہِ کتھ منٛز چھِ یِوان؟ عبادتس منٛز، قولی عبادت ونو۔ یہِ زبٲنۍ سۭتۍ یہِ کِژھ أسۍ پران چھِ، خداے سٕنٛز تعریف کران چھِ، خداے سُنٛد تھزر تہٕ بجر بیان کران چھِ۔ جناب رسول کریم صلی اللہ علیہ وسلم فرمو، یہِ سٲرٕے کس سٕنٛدِ خٲطرٕ چھِ؟ اللہ تعالیٰ سٕنٛز۔ تمام قولی عبادت۔ والصلوات، بیٚیہِ تمام بدنی عبادت۔ نماز چھِ أسۍ پران، نوافل چھِ پران، یُس تہِ بدنی عبادت کران چھِ۔ جناب رسول کریم صلی اللہ علیہ وسلم، میانہِ سارے قولی عبادت، میانہِ سارے بدنی عبادت، والطیبات، بیٚیہِ کم؟ مٲلی عبادت۔ نہٕ مال انسان خداے سٕنٛدِ وتہِ منٛز خرٕچ کران چھُ۔ یِم سارے عبادتہٕ کس سٕنٛدِ خٲطرٕ چھِ؟ اللہ تعالیٰ سٕنٛدِ۔ التحیات للہ والصلوات والطیبات۔ بہٕ یُس واپس جواب دِوان چھُ حضرت اللہ جل شانہ، اتھ منٛز تہِ چھِ ترٛےٚ کلمہٕ یِوان بیان کرنہٕ۔ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ سلامتی ٲسِن تۄہہِ پٮ۪ٹھ اے نبی۔ نبی سُنٛد خطاب۔ کیازِ ناو چھُنہٕ کُنہِ جایہِ تہِ ہیوٚتمُت حضرت اللہ جل شانہن کُہُنٛد، جناب رسول کریم، بلکہِ اُمتس تہِ آو وننہٕ۔ تمہِ وقتہٕ آو سارنٕے وننہٕ، صحابہٕ صٲبُن آو وننہٕ، لا تجعلوا دعاء الرسول بینکم کدعاء بعضکم بعضا۔ تُہۍ مہٕ ٲسِو، ییٚلہِ تۄہہِ آلو آسیو کرُن جناب رسول کریم، تُہُنٛد نامِ مبارک ٲسۍزیو نہٕ ہٮ۪وان۔ یہِ چھُ بے ادب۔ نبی پاک صلی اللہ علیہ وسلم ہُنٛد نامِ مبارک ٲسۍزیو نہٕ، محمد کٔرِتھ ٲسۍزیو نہٕ ونان۔ توے یتھ تہِ جایہِ اللہ تعالیٰ ناو ہٮ۪وان چھُ جناب رسول کریم، تتٮ۪تھ چھُ آمُت وننہٕ، طٰہٰ ما انزلنا علیک القرآن لتشقیٰ۔ یِتھے کٔنۍ یاسین، ہاں؟ یِتھے کٔنۍ چھُ آمُت، یا ایھا المزمل، یا ایھا المدثر۔ یِم ناو چھِ آمٕتۍ قرآنِ کریٖمَس منٛز۔ کُنہِ جایہِ چھُنہٕ محمد کٔرِتھ خطاب کوٚرمُت اللہ تعالیٰ ہن۔ اَتھ تہِ جایہِ کیٛاہ لفظ استعمال گژھان؟ نبی لفظ۔ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ تۄہہِ پٮ۪ٹھ ٲسِن سلامتی، بیٚیہِ خۄداے سٕنٛز رحمت، بیٚیہِ خۄداے سٕنٛز برکت۔ السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ۔ اتھ جایہِ اوس بہرحال اکھ تیُتھ منظر یُس بیان کرنہٕ خٲطرٕ الفاظٕے چھِنہٕ۔ یِم جایہِ چھِ وٕچھان جناب رسول کریم صلی اللہ علیہ وسلم کہِ وٕنکیٚنَس چھِ رحمتٕچ کتھ گژھان، برکتن ہٕنٛز کتھ گژھان، سلامتی ہٕنٛز کتھ گژھان۔ اَمہِ وقتہٕ چھِنہٕ مُشفق نبیَس پنٕنۍ اُمت مٔشِتھ گژھان۔ فوراً چھِ پران، السلام علینا وعلی عباد اللہ الصالحین۔ سلامتی ٲسِن اَسہِ پٮ۪ٹھ بیٚیہِ یِم خۄداے سٕنٛدۍ نیک، یعنی میانہِ اُمتہٕ منٛز یِم رٕتۍ اِنسان چھِ، یِم اعمالِ صالحہ کران چھِ، یِم نہٕ نافرمٲنی کران چھِ کِہیٖنۍ، خۄدایَس سۭتۍ بغاوت کران چھِ کِہیٖنۍ، جناب رسول کریم صلی اللہ علیہ وسلم ہٕنٛدِس طریٖقس سُنتن ہٕنٛز خلاف ورزی چھِنہٕ کران کِہیٖنۍ، تِمن پٮ۪ٹھ تہِ ٲسِن السلام علینا وعلی عباد اللہ الصالحین۔ فرشتہٕ پران، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ تہٕ یہِ آو پتہٕ یِمے کلمات تحفس منٛز دِنہٕ، کیازِ ییٚلہِ دوست دوستس سمکھان چھُ، سُہ چھُ کینٛہہ نتہٕ کینٛہہ تحفہٕ دِوان۔ اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ تحفہٕ چھِ میلان؟ یِمے کلمات۔ یِتھے کٔنۍ چھُ سورہ بقرہ کہِ ٲخری آیات تہِ میلان۔ اور یِتھے کٔنۍ چھُ پانٛژن نمازن ہُنٛد تحفہٕ میلان۔ یِم گۄڈٕنٮ۪تھ 50 آسہٕ، پتہٕ کیٛاہ روزِ؟ موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام نِش ییٚمہِ وقتہٕ واتان چھُ جناب رسول کریم صلی اللہ علیہ وسلم، فرموس، کیٛاہ تحفہٕ ہٮ۪تھ؟ دوٚپ، 50 نماز۔ دوٚپہَس، میٲنِس اُمتَس تہِ آیے نماز پرنُک حُکم، تِم ہیٚکہِ نہٕ ییٚمہِ نِش کم تہِ برداشت کٔرِتھ۔ پتہٕ روزِ کم کم گژھان، کم کم گژھان، بار بار روزِ گژھان جناب رسول کریم۔ نَیہِ پھِرِ چھِ نِوان تشریف جناب رسول کریم۔ پتہٕ کٔژ نماز روزِ؟ پانٛژھ۔ حالانکہ اگر یژھِ ہے اللہ تعالیٰ تہٕ گۄڈٕنیتھٕے ونہٕ ہن پانٛژے ٲسۍزیو پران، مگر بار بار کیازِ نیوٗ تشریف جناب رسول کریم صلی اللہ علیہ وسلم؟ یہِ اوس اُمتس پیغام اکھ کہِ مےٚ چھُ ساروی کھۄتہٕ ٹوٹھ یتھ کائناتس منٛز، سُہ چھُ جناب محمد رسول اللہ۔ سُہ اوس یِمن عربہٕ کٮ۪ن لُکن تہِ، مخالفیٖنن تہِ، دُشمنن تہِ، سارنٕے اوس پیغام کہِ یُس بہٕ بار بار یِوان چھُ نبی، بار بار کھسان چھِ، نتہٕ چھِ اللہ تعالیٰ ہیٚکہِ اکے ساتہٕ تہِ، مگر یُس بار بار ٲسۍ کھسان جناب رسول کریم، یہِ اوس اشارٕ کہِ اِہِنٛدِ خٲطرٕ چھِ میٲنۍ دروازٕ ہمیشہ یَلہٕ۔ تہٕ بہرحال پتہٕ چھِ جناب رسول کریم صلی اللہ علیہ وسلم واپسی پٮ۪ٹھ یہِ حظ یہِ تشریف انان، بیٚیہِ چھِ واتان کوٚت؟ پتہٕ کوٚر یہِ مسلہٕ بنیٛاو پتہٕ اہلِ ایٖمانن خٲطرٕ بنیٛاو یہِ مسلہٕ تیُتھ کہِ ییٚمہِ سۭتۍ گوٚو ایٖمانس منٛز زیادٕ ہُرٮ۪ر۔ مگر یِم کٲفِر ٲسۍ، تِم گٔے خۄدایہِ سۭتۍ زیادٕ دوٗر۔ توے اَمہِ دۄہ ییٚلہِ صُبحٲے کوٚر بیان پتہٕ یہِ خواب، یہِ حظ یہِ واقعہ سورُے بیان جناب رسول کریم۔ راتس منٛز یُس واقعہ پیش آو، یہِ کوٚرُکھ بیان کٔمِس نِش؟ پننہِ پِتٕر بیٚنہِ حضرت اُمہِ ہانی رضی اللہ تعالیٰ عنہا۔ تِہنٛدِ گرِ پٮ۪ٹھ اوس نا سفر گوٚمُت شروٗع۔ تِمن نِش ییٚلہِ بیان، تِمو فرمووُکھ، حضرت، یہِ نہ حظ ؤنۍزیو نہٕ یِمن۔ کٲفِر کرن تیٚلہِ زیادٕ اتھ پٮ۪ٹھ ٹھٹھ تہٕ مذاق، تِم بناون زیادٕ یہِ مسلہٕ۔ بہرحال، مومنن خٲطرٕ بنیٛاو تمہِ وقتہٕ تہِ یہِ مسلہٕ، تِہنٛدِس ایٖمانس منٛز گوٚو زیادٕ زیادٕ اضافہٕ۔ کٲفرن خٲطرٕ، ابو جہل اوس، ابو لہب اوس، یِمو لوگ زیادٕ زیادٕ ٹھٹھ تہٕ مذاق کرُن۔ ساروی کھۄتہٕ گۄڈٕنیتھ کٔمۍ کٔر تصدیٖق؟ حضرت ابو بکر صدیق رضی اللہ عنہ۔ اور یہِ چھُ سُہ واقعہ اکھ یتھ متعلق، چونکہ وقت تہِ چھُنہٕ وٕنکیٚنس کِہیٖنۍ، اتھ واقعس متعلق چھِ بالکل غٲرو تہِ امِچ تصدیٖق کٔرمٕژ۔ یِم وقتہٕ خطوٗط ٲسۍ لیکھان جناب رسول کریم صلی اللہ علیہ وسلم، بادشاہن ٲسۍ خط لیکھان، اسلامٕچ دعوت ٲسۍ دِوان۔ پتہٕ اوس رومُک بادشاہ، یس لقب اوس آسان قیصر۔ بخاری منٛز چھِ طویل روایت، باقین احادیث مبارکہ چٮ۪ن کتابن منٛز تہِ چھِ۔ اتیُک بادشاہ اوس ہرقل، أمِس چھُ خط لیکھان جناب رسول کریم، اسلامٕچ دعوت دِوان۔ وۄنۍ چھُ باقٲعدٕ اتہِ یِم مکہ پٮ۪ٹھ یِوان ٲسۍ قٲفلہٕ اور تجارتہٕ خٲطرٕ۔ امہِ دۄہ چھُ قٲفلہٕ اکھ مشہوٗر قٲفلہٕ، یتھ سردار اوس ابو سفیان۔ ابو سفیانس چھُ یہِ قٲفلہٕ ہٮ۪تھ چھِ یِوان ابو سفیان کٔمۍ سٕنٛدِس دربارس منٛز؟ ہرقل۔ ہرقل چھُ واریاہ سوال کران، ابو سفیان چھُ جواب دِوان۔ اَمہِ وقتہٕ ابو سفیان ونان، دپان، مےٚ اوس ذہنس منٛز بہٕ کرٕ ہا مخالفت، کیازِ اسہِ اوس چلان زبردست تمہِ وقتہٕ جھگڑٕ کمن سۭتۍ؟ جناب رسول کریم۔ لہذا ٲس مخالفت ییٚلہِ أسۍ، اور مخالف چھِنہٕ تعریف کران، تہٕ مےٚ اوس یِوان ذہنس منٛز بہٕ کرٕ ہا مخالفت آز جناب رسول کریم، بہٕ ونہٕ ہا تِمن برونٛہہ کنہِ متعلق عجیب عجیب کتھ ونہٕ ہا۔ مگر مےٚ اوس یی ڈر پننہِ جایہِ، مےٚ ما وَنہِ پتہٕ پنُن قوم، سون سردار چھُ اپُز ونان۔ پانے چھُ غور کرُن، اپُز وننُک کوٗتاہ أسۍ احتیاط کران۔ آز چھِنہٕ مُسلمان تہِ وٕچھان پتھ برونٛٹھ وَیہِ۔ آز چھِ سون سٲری زندگی ہٕنٛز عمارتٕے کھڑا گژھان کتھ پٮ۪ٹھ؟ اپزِس پٮ۪ٹھ۔ مگر ابو سفیان چھُنہٕ ییٚمہِ موٗجوٗب ٹھہران وننس کِہیٖنۍ کہِ مےٚ ما وَنہِ پنُن قوم، سون سردار لوٚگ اپُز وننہِ۔ پتہٕ ووٚنُن، دوٚپُن، اکھ واقعہ آو مےٚ ذہنس منٛز۔ بہٕ ہسا وَنہٕ أمِس ہرقلس، بہٕ دَپَس، یہِ مُدعی نبوت یُس چھُ، یعنی جناب رسول کریم، یہِ حظ چھُ وَنان، أکِس رٲژ منٛز گوٚو واقعہ یِتھ کٔنۍ، بہٕ درٛاس مکہ پٮ۪ٹھ، ووتُس مسجد اقصیٰ۔ اَتہِ پٮ۪ٹھ کوٚرُم ستن آسمانن، عرشس پٮ۪ٹھ ووتُس، واریاہ تھزرس پٮ۪ٹھ ووتُس۔ پتہٕ کوٚر مےٚ یوٗتاہ طویل سفر، وۄنۍ اوس واپس ییٚلہِ بہٕ آوُس، میون بستر اوس گرمٕے۔ اور ہانکل تہِ ٲس وۄنۍ ہِلان۔ ییٚمہِ بانہٕ منٛز وضوٗ کوٚر نارِ سۭتۍ، تَتھ نارِ تہِ ٲسۍ وۄنۍ آب قطرٕ ٹَپکان۔ ابو سفیانن سوٗنٛچ کہِ یہِ کَتھ وَسہِ نہٕ أمۍ سٕنٛدِس ذہنَس منٛز۔ اَتھ پٮ۪ٹھ پیٚیہِ یہِ شکس منٛز مُبتلا، گژھِ یہِ مُبتلا۔ ہرقل یُتھُے یہِ کَتھ بوزان چھِ، اَتہِ چھِ وۄتھان اَکھ عٲلِم اَکھ، یُس بیت المقدسُک عٲلِم اوس۔ یہِ اوس بوٚڑ عٲلِم اَتہِ۔ دوٚپنَس، جناب، یہِ واقعہ چھُ بالکل، اَمیُک گواہ چھُس بہٕ تہِ۔ تہٕ ژٕ کِتھ کٔنۍ چھُکھ گواہ؟ دوٚپنکھ، أسۍ ٲسۍ کران کٲم، ییٚمہِ وقتہٕ ژیٖرۍ اوسُس نہٕ بہٕ نیران گرِ کِہیٖنۍ، بہٕ اوسُس گۄڈٕنیتھ بیت المقدسٕکۍ سٲری دروازٕ بنٛد کران۔ اَمہِ دۄہ گوٚو واقعہ، اکھ دروازٕ گوٚو نہٕ بالکلٕے بنٛد کِہیٖنۍ، سٲری گٔے جمع بنٛد کرنہٕ خٲطرٕ، بنٛدٕے چھُنہٕ گژھان۔ اَتہِ چھِ سٲری چھان یِوان مٲہِر، دَپان چھِ، "ہے، دروازٕ کَرو بنٛد۔" یِم چھِ وَنان، "نہ، یہِ ہیٚکہِ نہٕ بنٛدٕے گٔژھِتھ۔" اَتھ پٮ۪ٹھ ہسا چھِ یِم پوٗرٕ عمارتُک دباو وٕنکیٚنَس، یہِ نہ سا ہیٚکہِ نہٕ بنٛد گٔژھِتھ۔ وۄنۍ وٕچھو صُبحٲے، صُبحٲے اَنو بیٚیہِ مٲہِر، تِم دِن نظر اَتھ، یہِ کِتھ کٔنۍ گژھِ بنٛد۔ دروازٕ حظ گوٚو نہٕ بنٛدٕے کینٛہہ۔ صُبحٲے ییٚمہِ وقتہٕ أسۍ آے، پَتہٕ نظر گُزر دِژ، اَتہِ باسیٛاو باقٲعدٕ اَسہِ اَکھ کٔنۍ اَکھ چھِ دروازَس نِش، اَتھ کَنہِ سۭتۍ چھُ گنٛڈنہٕ آمُت اَکھ جانوَر اَکھ۔ مےٚ سمجھ تَمہِ وقتہٕ یُس نہٕ دروازٕ راتھ بنٛد گوٚو کِہیٖنۍ، یہِ کٔمۍ دیُت نہٕ بنٛد کرنہٕ کِہیٖنۍ؟ پانہٕ حضرت اللہ جل۔ تیُتھ نظام بنیٛاو، دروازٕے گوٚو نہٕ بنٛد۔ باقٲعدٕ حض باسیٛاو مےٚ تَمہِ دۄہ کانٛہہ نتہٕ کانٛہہ نبی چھُ آمُت، تٔمۍ چھِ نماز تہِ اَتھ مسجد شریٖفَس منٛز، لہذا حض چھُس بہٕ اَمیُک گواہ۔ یہِ میلے تصدیٖق تَمہِ ساتہٕ تہِ۔ وۄنۍ یہِ ٲس اکھ تیُتھ واقعہ اکھ، یَتھ یہِ حض یہِ، ییٚمہِ سۭتۍ اہلِ ایٖمانن ہٕنٛدۍ ایٖمانس منٛز کیٛاہ گٔے؟ تازگی گٔے۔ تہٕ بہرحال اَتھ واقعس منٛز چھِ یِہوٚے کوٚر مےٚ عرض کہِ یِم واقعُک یُس اصل فلسفے چھُ، یُس مقصدٕے چھُ، سُہ کوٚر قرآنِ کریٖمن بیان، "لِنُرِیَهُ مِنْ آیَاتِنَا"، تاکہِ أسۍ ہاوو پنٕنۍ قدرتٕکۍ عجایبات کٕمن؟ جناب رسولِ کریٖم صلی اللہ علیہ وسلم۔ تہٕ یِمن چیٖزن ہُنٛد اعلان اوس کرُن رسولِ کریٖم صلی اللہ علیہ وسلم زٔمیٖنس پٮ۪ٹھ، خدایہِ سٕنٛدِ نافرمٲنین پٮ۪ٹھ کیٛاہ سزا میلہِ اور خدایہِ سٕنٛز عبادت تہٕ بندگی کرنس پٮ۪ٹھ کیٛاہ اجر میلہِ۔ یہِ آو سورُے ہاونہٕ جناب رسولِ کریٖم صلی اللہ علیہ وسلم۔ أزکہِ دورس منٛز چھِ یہِ واقعہ سانہِ خٲطرٕ اہم۔ أسۍ وٕچھو نٮ۪برۍ کِنۍ کٕم نافرمٲنی چھِ گژھان، کۭژاہ گُناہ چھِ گژھان، کۭژاہ ظُلم چھِ گژھان، کوٗتاہ زیادتی چھِ گژھان، اور یِمن سارنٕے ہُنٛد سزا آو ہاونہٕ جناب رسولِ کریٖم۔ تُہنٛز اُمت ییٚمہِ وقتہٕ یِمن یِمن بُرایَن منٛز مُلوث آسہِ، یِمن أسۍ وٕنکیٚنس وٕچھان چھِ، بے حیٲیی چھِ، بے شرمی چھِ، ظُلم چھِ، زیادتی چھِ، اور مختلف جرٲیمن ہُنٛد ارتکاب چھِ أسۍ کران، یِمن ہُنٛد سزا آو ہاونہٕ باقٲعدٕ کٕمن؟ جناب رسولِ کریٖم۔ اور ییٚلہِ نیک عملہٕ کرو، رُت عملہٕ کرو، دیٖنِ اسلام کٮ۪ن احکامن تہٕ ضٲبطن پٮ۪ٹھ کرو عمل، اتھ پٮ۪ٹھ یُس اجر میلہِ، اتھ پٮ۪ٹھ یِم انعامات میلن، یِم تہِ آیہِ ہاونہٕ جناب رسولِ کریٖم۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنہٕ۔